صُبحٲے پٮ۪ٹھ ووت یِمن پوشہٕ کُلٮ۪ن ییٚتہِ تھَسن کھنان۔ وۄنۍ لگہِ کمٕے یتھ ٹایم۔ ییٚتہِ آسہِ نہٕ نٮ۪ماز تہِ وٲژمٕژ، گٔے نٮ۪ماز پرٕنۍ واتان۔ یہِ تہِ مۄکلو۔ نسا وۄنۍ کرے بہٕ آرام، بہٕ تہِ تھوٚکُس۔ خۄدایہِ۔ گۄڈٕ بیٚہمَے بہٕ۔ نہ، مےٚ باسان گۄڈٕ تھاوے بہٕ ٹوٗپۍ، ییٚتہِ تھایے مےٚ چھٔلِتھ أتھۍ کَتہِ تام۔ آسہِ مےٚ یَپٲرۍ ژھٕنمٕژ وَرَنڈاہَس پٮ۪ٹھ پانَے ٹوٗپۍ۔ ۂچھمٕژ چھےٚ، آز چھےٚ تاپھ آسان صحیح۔ تھاو سا پانہ، تھاو ییٚتھی وۄنۍ، پَتہٕ چھِ نٮ۪مازِ گژھُن تہٕ بیٚہمَے بہٕ فِلحال۔ تہٕ آسان لَڑٲے ییٚتھی۔ پَکھ سا پانہ، اَسہِ دِمو بیٚنتھٕرَس نِش نظرا، شاید چھِ یَپٲری بَسان کِنہٕ یور چھُ بَسان۔ بیٚیہِ دَپان سُہ چھُ آمُت نیٚبرٕ، آز چھُ واریاہ کٲلۍ آمُت۔ آز آسٮ۪س مال چَندَس گُتُل، دَپان سُہ چھُ کانٛگرِ کٕنان تَتہِ۔ مےٚ چھُنہٕ تَران فِکرِ یہِ کیٛاہ کانٛگرِ کٕنہِ تَتہِ۔ تَتہِ نے وَندَے، کانٛگرِ کِژھ؟ بیٚیہِ دَپان یہِ چھِ دِوان تراویٖح یِم محلہٕ، یِم چھِ دِوان 15 مِنَٹ یَتھ مسجد منٛز تراویٖح۔ پَکھ سا پانہ، دِمو یِم 10-20 دۄہ ییٚتہِ، وٕچھو کَپٲرۍ چھِ بَسان یَپٲری أسۍ۔ بہٕ چھُس آمُت پٔتمہِ 20 ؤری پَتہٕ آز۔ پَکھ سا پانہ، یَپٲری چھِ شاید بَسان۔ یے خۄدایو، أمۍ شِکَس لَدَن چھُنہٕ ہیوٚکمُت گیٹ تہِ لٲگِتھ۔ اَے کَلَے ؤڑیو۔ اوہ، اوہ، اوہ۔ السلام علیکم۔ نہ شیہلیو۔ مگر شیہلِس نہ کھسہِ نہٕ گژھان سُہ۔ ہے، السلام علیکم۔ یَپٲری کیٛاہ تام۔ ہے، فون تھاو سا ژوٗرِ۔ مےٚ گُتُل زیوٗن نیٚبرٕ، وۄنۍ دی نا یہِ تہِ۔ وۄتھ سا تھوٚد ہے۔ یہِ کیٛاہ؟ کُس سا چھُ ہے؟ اوہ، اوہ، نٮ۪ماز آسی پٔرمٕژ سارے۔ آز چھِ گٔمٕتۍ 8 گٲنٛٹہٕ شاید شۄنٛگِتھ۔ وۄنۍ وَن ژٕ کَران۔ بہٕ آوُس ییٚکیٛاہ اورَے، بِہِو، بِہِو۔ بِہِو پَتھ۔ یہِ کیٛاہ؟ او، غلطی ہا گٔیی، ژٕ کیٛازِ اُلٹہٕ شۄنٛگان؟ تہٕ مےٚ تہِ کیٛاہ یوکُن اوس، ژٕ کوٚت گوٚوُکھ ہوکُن شۄنٛگنہِ؟ ہے، مےٚ چھِ نِندرٕ سۭتۍ اَتھِ یِوان۔ کھس، کھس پَتھ، کھس پَتھ، ژےٚ کَتہِ شوٗبی تٔتھی؟ زِٹھِس شوٗبیا کُنہِ ساتہٕ تہِ شوٗبہِ۔ ژٕ کَر آمُت؟ بہٕ آوُس اورَے۔ وۄتھ ژٕ گۄڈٕ پَرو 1 بَجہِ نٮ۪ماز۔ تَتھ وۄنۍ کَتھ پَران 1 بَجہِ؟ اِفطارَس ہا روٗدۍ 10 مِنَٹ۔ کیٛاہ؟ تیٚلہِ کیٛاہ؟ رُکہٕ، بہٕ وٕچھے 10 روٗدۍ سُہ کِنہٕ زیادٕ۔ نہ، وٕنہِ حظ چھِ گٲنٛٹہٕ حظ چھی۔ گٲنٛٹہٕ۔ 4 بَجہِ حظ پَزِ یَتھ نٮ۪ماز وٮ۪ماز۔ تو بہٕ ہا شۄنٛگُس ٲدۍ 12 بَجہِ، مےٚ دوٚپ بہٕ کَرٕ نیٚنٛدٕر گٲنٛٹہٕ۔ خانٛدارنہِ دَپ اِفطار کَر تیار۔ ژےٚ ووٚن تورٕ کینٛہہ؟ بہٕ ہا؟ بہٕ حظ اوسُس پانَے یوت۔ أنۍ زِ توتہِ ہٮ۪ن وٮ۪ن اَکھ۔ وۄنۍ زَن کَتہِ ژےٚ چھی نا چَندَس کِنۍ ژٕ نٮ۪بَر گٔیوکھ؟ تِمو مۄکلے۔ فون چھُکھ تھاوان بٔڑۍ آز۔ کَتہِ چھُ؟ کیٛاہ؟ فون اوس کَتہِ تام۔ پیورار روٗد سُہ تہِ۔ ہے، ژٕ ہاو سا نۄقصان ژےٚ پٮ۪ٹھ تٔمِس۔ ہے، سُہ آسہِ ییٚمہِ۔ سۄ مٲر نا، سۄ مٲر چانے یِموٕے چیٖزو سۭتۍ۔ اے خۄدایا۔ وۄتھ تھوٚد، کر اِفطار تیار، خانٛدارنہِ تہِ دَپ اِفطار کر تیار، پوٚژھ آو، وۄتھ تھوٚد۔ وَنان۔ ہتے ژےٚ کیٛاہ رووُے آز ہے ماہِ رمضان چھِ۔ وۄنۍ کر تۄہہِ کٲم، وۄنۍ گۄڈٕ آو مام۔ کُہُن؟ میون ہے کُہُن۔ تٔمِس کیٛاہ اوس ییٚتہِ کَرُن؟ تۄہہِ آمُت ہے۔ تٔمۍ آسہِ نا بوٗزمُت، یہِ آسہِ آمُت یہِ کانٛگٕر کٕنِتھ، کَنٛگ کٕنِتھ۔ وۄنۍ کر کٲم اکھ، وۄنۍ کیٛاہ اَن دُکان پٮ۪ٹھ کینٛہہ، وۄنۍ کیٛاہ نکھا کینٛہہ، وۄنۍ توتہِ اَن تہٕ وۄنۍ ٹھوٗل زٕ ژور اَتہِ۔ یِم گٔے مَرژٕوانٛگَن، یِم ترٛاوُس نَکواڑیُک یہِ رَٹ، کَڑُن ییٚتہِ دَفعہ، مےٚ کیٛاہ کوٚرُے؟ ہے، سُہ ہے مانہِ ژےٚ پَے چھِ ہٕنٛز۔ میٛانہِ مامہٕ چھُ زانٛہہ یِوان ژےٚ اَنتھَن پَنُن۔ وَلہٕ وۄنۍ کیٛاہ کَرو؟ تٔمِس یورَے فون کوٚرمُت۔ ہے نہ، مےٚ نَے پَیی، بہٕ اوسُس شیٚنٛگِتھ۔ ژےٚ تہِ کوٚرُتھ نا آلو صُبحٲے پٮ۪ٹھ کِہیٖنۍ نہٕ، مےٚ ٲس نیٚنٛدٕر پیٚمٕژ۔ نٮ۪مازا پٔرۍ زِ ہا۔ یہِ کیٛاہ بہٕ پَرٕ وۄنۍ نٮ۪مازٕے؟ وۄنۍ کر کینٛہہ تیار تہٕ وۄنۍ پَتہٕ کَڑون صُبحن واپسٕے۔ مےٚ کالَے کَڑنہٕ۔ وَلہٕ وٕچھوس نیرِ۔ بیٚیہِ مۄکلایَکھ کۭتیاہ ژٲرِتھ۔ اچھا یَس، تھاو سا پانَے ییٚتھَس۔ رٔٹِو حظ۔ وَلہٕ وَلہٕ اَن جلدی۔ رٔٹِو، رٔٹِو، تھٲیِو۔ تھٲیِو۔ رٔٹِو، کھیٚیِو تُہۍ زٕ، بہٕ کھٮ۪مہٕ اَپارِ، ٹھیٖک چھا؟ آ، ییٚتی کھیٚیہِ زِ یِکوَٹَے۔ نہ، نہ، بہٕ کھٮ۪مہٕ اَپارِ۔ وَلہٕ ٹھیٖک حظ چھُ۔ بِہِو، بِہِو تُہۍ۔ اَدٕ۔ ماما، ٹھوٗل۔ گٔیہِ پھِرِنۍ۔ رَٹھ۔ گۄڈٕ کھٮ۪مَے بہٕ پھِرنی۔ ہُہ پھِرِنۍ نا چھُ أنۍمٕژ آز پانَس، یہِ چھِ شاید بدل، اَتھ چھُ کُتُر ترٛٲوِتھ۔ ہے نا، رَٹ یِہوٚے کھٮ۪کھ۔ اَہَن، یِم آسنَے سِیَتھ۔ یہِ چھِ مےٚ خۄش۔ کھیوٚو، کھیوٚو۔ ہاے۔ یہِ کَمُک گۄڈٕ ہاوُن، یہِ کیٛاہ اوٚن یہِ؟ یہِ ہا توتہِ۔ مےٚ کَتہِ چھےٚ پَے یہِ چھُنہٕ سِیَتھ کِہیٖنۍ۔ ہے، تَلہ یوٗرۍ یہِ۔ کیٛازِ، کیٛاہ گوٚو؟ ہتے ژےٚ ووٚنُے مےٚ ٹھوٗل أنۍ زِ، یِم بَنے نہٕ سِیِتھ یا بَنَن کٔرِتھ اَنٕنۍ۔ ژےٚ ووٚنُے مےٚ صرف ٹھوٗل أنۍ زِ، ژےٚ ما ووٚنُتھ یِم سِیِتھ زِ؟ اَتھ وۄنۍ پَنٕنۍ عقل چھے نا ژےٚ۔ اَتھ کیٛاہ عقل؟ مےٚ ژٕ وٕچھ مامَس، أمۍ سٕے سیوٚدُے ٹھوٗل گوٚو یہِ۔ مےٚ دوٚپ چون مام آسہِ کھٮ۪وان نیٖلی ویٖلی۔ وۄنۍ کَتہِ ژےٚ پَے بَڑٕ بیقل۔ لَگاو نہٕ یِہوٚے کَڑاے منٛز۔ ہے، ژٕ وٕچھی۔ لَگاوُن کَڑاے منٛز یی سِیِتھ اَصٕل پٲٹھۍ وٕنکٮ۪ن۔ ہے، تَلَے نیر، نیر، دِ اِفطار کَرنہٕ۔ کھیٚیِو، کھیٚیِو۔ دِ اِفطار کَرنہٕ۔ آوٕے۔ تۄہہِ یہِ وٕچھ بیٛاکھ۔ اَہَن، بیٛاکھ کَلہٕ چھُ مےٚ پھاٹوُن، یہِ چھُم اَکُے تہِ وۄنۍ آسان، زٕ ژور کَلہٕ تِہُنٛدۍ پٲٹھۍ تہِ پھاٹوُن۔ بِہِو تُہۍ، بہٕ یا ژَلٕے۔ اَدٕ، اَدٕ، نیر ژٕ، بہٕ آسَم پھِرِ۔ خۄش ہا گوٚو توتہِ۔ نیر، نیر، نیر۔ السلام علیکم۔ باسان۔ ماما، ژٕ کر آمُت؟ نہ، ووٚنمَے حظ، کٔہۍ تام حظ زان۔ اوہ، اوہ۔ اوہ، اوہ۔ کیٛاہ؟ کیٛاہ یوٚتام واتہِ تھاوٕ یہِ؟ بیکل چھکھ ژٕ مگر۔ آ، لگان یِہوٚے کڑاے منٛز یا یہِ چھِ یہِ ٹھوٗل ہٮ۪تھ۔ أتھی کیٛاہ؟ واہ، یہِ گوٚو تیوٗت اَصٕل۔